کیٛاہ آز چھِ أزِکۍ لٔڑکہٕ چھِ کورِ آسان فون کران ماہ رمضان کِس حالتس منٛز یا روزدٲری حالتس منٛز تہِ، کیٛاہ یِہنٛزِ روزدٲری پٮ۪ٹھ ما ٲس کانٛہہ اثر پیٚوان یہِ فون کرنہٕ سۭتۍ؟ یوٚتتھ تانۍ اَمہِ سوالُک تعلُق چھُ، السلام علیکم ورحمتہ اللہ وبرکاتہ، آز چھِ اسہِ کینٛہہ بیٚیہِ سوال آمٕتۍ دوستو. اسہِ نِش چھُ وٕنکیٚنس مہمانہِ خصوٗصی مولانا عبدالحق صٲب یِم دارالعلوم الٰہیہ خان صٲبنِس اندر چھِ پرناوان. آز یہِ ہسا اوس یِمنٕے نِش یِمن سوالن ہُنٛد جواب زانُن، تیٚلہِ پرٛژھو أسۍ عبدالحق صٲبس گۄڈنیُک سوال. السلام علیکم ورحمتہ اللہ. وعلیکُم السلام ورحمتہ اللہ. اسہِ حظ چھِ کینٛہہ سوال آمٕتۍ یِمن ہُنٛد جواب یہِ ہسا اوس تۄہہِ نِش زانُن. گۄڈنیُک سوال حظ چھُ آمُت، کیٛاہ بغیر وضوٗ مسجد مےٚ دٲخل ہو سکتے ہیں؟ یوٚتتھ تانۍ اَمہِ سوالُک تعلُق چھُ کہِ مسجِد منٛز ہیٚکو نہٕ وضوٗ وغیر أژِتھ کِہینۍ، ہاں اگر مجبوٗر کانٛہہ آسہِ، وضوٗ کرنُک وقت آسہِ نہٕ کینٛہہ، کانٛہہ ایمرجنسی کٲم آسہِ، تہٕ باسہِ تہِ مجبوٗری ہیٚکو أسۍ مسجِد پاکس منٛز أژِتھ، نتہٕ چھُنہٕ مسجِد پاکس منٛز بے وضوٗ اژُن کینٛہہ، با وضوٗ اژِ اور اِنسان. بیاکھ سوال چھُ آمُت، اذان ہُنٛد جواب چھا ضروٗری دیُن کِنہٕ ژھۄپے پزِ بہتر کرٕنۍ؟ اذان ہُنٛد جواب دیُن چھُ واجِب تہٕ ضروٗری، اَسہِ واتہِ اذانہِ ہُنٛد جواب دیُن، یہِ چھُ اَسہِ پٮ۪ٹھ واجِب، اگر اِنسان اذانہِ ہُنٛد جواب دی نہٕ کینٛہہ اِنسان چھُ گۄنہگار گژھان. ٹھیٖک، بیٛاکھ سوال حظ چھُ آمُت، کیٛاہ آز چھِ أزِکۍ لٔڑکہٕ چھِ کورِ آسان فون کران ماہ رمضان کِس حالتس منٛز یا روزدٲری حالتس منٛز تہِ، کیٛاہ یِہنٛزِ روزدٲری پٮ۪ٹھ ما ٲس کانٛہہ اثر پیٚوان یہِ فون کرنہٕ سۭتۍ؟ یوٚتتھ تانۍ اَمہِ سوالُک تعلُق چھُ، غٲر محرم کورِ سۭتۍ کَتھ کَرٕنۍ یہِ چھُ اولن غٲر محرم لٔڑکَس حرام، کورِ تہِ حرام، تہِ چھُ بوٚڑ بارٕ گۄناہ، بوٚڑ بارٕ جُرُم، اَمہِ گۄناہ نِش پَزِ اِنسانَس بَچُن. اور اگر اِنسان غٲر محرم کورِ سۭتۍ ماہِ رمضانَس منٛز کَتھ کَرِ، اَمہِ سۭتۍ چھُ روزان أمۍ سٕنٛز مکروٗ گژھان، یُس ثواب أمِس میلُن گوٚژھ سُہ ثواب چھُنہٕ أمِس حٲصِل گژھان کِہیٖنۍ. بیٛاکھ سوال حظ چھُ آمُت، کیٛاہ سِگریٹ چَنہٕ سۭتۍ چھا وضوٗ سون پھٕٹان؟ یوٚتتھ تانۍ نواقضی وضوٗوَن ہُنٛد تعلُق چھُ، یِمو چیٖزو سۭتۍ وضوٗ پھٕٹان چھُ، تِمو منٛز چھُنہٕ سِگریٹ چیوٚن یہِ ہسا یہِ کینٛہہ ییٚمہِ سۭتۍ وضوٗ پھٕٹہِ، البتہ سِگریٹ چیوٚن چھُ اکھ ناپسنٛدیٖدٕ اکھ عمل، اکھ غلط اکھ عمل، اکھ ٹھیٖک کٲم چھِنہٕ یہِ کینٛہہ، لِہاذا پَزِ اَمہِ چیٖز نِش اِجتِناب کَرُن، بَچُن. وۄنۍ اگر حظ کٲنٛسہِ سِگریٹ آسہِ چوٚمُت، أمِس ما چھِ کۄلکَس وۄلکَس؟ بِلکُل، أمِس اِنسانَس یہِ آسہِ کوٚرمُت سِگریٹ چوٚمُت، أمِس بوٗ چھُ آسان، مُشُک چھُ آسان، اَمہِ سۭتۍ چھُ اِنسانَن تکلیٖف واتان اور اَمہِ سۭتۍ چھُ مَلایکَن تہِ فرشتَن تہِ تکلیٖف واتان، لِہاذا اَمہِ نِش پَزِ بَچُن. اَوَے موٗجوٗب چھُ اَسہِ شریعتَن تہِ یہِ حُکمَن کہِ نیٖل گَنٛڈٕ کھٮ۪تھ گٔژھۍزیو نہٕ گژھان تُہۍ یہِ ہسا یہِ مسجِد پاکَس منٛز کینٛہہ، یا روٗن کھٮ۪تھ ٲسۍزیو نہٕ تُہۍ مسجِد پاکَس منٛز گژھان کینٛہہ. اَتہِ یِم یہِ ہسا یہِ مسجِد منٛز چھِ آسان آمٕتۍ، تِمن چھُ تکلیٖف گژھان، فرشتَن چھُ تکلیٖف گژھان. بیٛاکھ سوال حظ چھُ اَسہِ آمُت، زِ حدیٖث شریٖفَس منٛز چھُ آمُت اِفطارَس منٛز کٔرِو حظ جلدی، صحیح، سٲنۍ اہل حدیٖث بٲے چھِ کَران اَکھ زٕ مِنَٹ برونٛہہ اِفطار، کیٛاہ یہِ جلدی اِفطار کَرنُک مُراد کیٛاہ چھُ اَتٮ۪ن؟ یُس یہِ سوال چھُ اَمہِ سوالُک جواب دِمو تۄہہِ یِتھ پٲٹھۍ کہِ اللہ کہِ نبی صلی اللہ علیہ وسلم نے فرمایا کہِ اِفطاری مےٚ جلدی کَرو اور اس میں سحری میں تاخیر کرو. سحری میں تاخیر کرنے کا مطلب یہ ہے کہ جو سحری کھانے کا جو آخری ٹائم ہے اس ٹائم سے پہلے پہلے، یعنی دو منٹ چار منٹ پہلے پہلے ہی اپنی سحری کا اختتام کر لینا چاہے، یہ ہے اس کے اندر تاخیر کرنے کا مطلب. اور جہاں تک تاجیل کا مسئلہ ہے، تاجیل میں یہ ہے جو ہی افطار کرنے کا وقت ہو جائے اب آدمی کو بغیر کسی چوں چرا کے فوراً افطار کر لینا چاہیے، اس کو اس میں دیر نہیں لگانی چاہیے. اور جہاں تک کچھ لوگ یہ سمجھتے ہیں وہ یہ کہتے ہیں کہ تاجیل کا مطلب یہ ہے تین منٹ پہلے روزہ کھولنا چاہیے، چار منٹ پہلے روزہ کھولنا چاہیے، تو اس صورت میں اگر یہ مطلب ہے تاجیل کا تو پھر دس منٹ پہلے بھی بندہ اگر یہ افطار کر لے تو یہ تاجیل نہیں ہے. تاجیل کا مطلب قطن یہ نہیں ہے، تاجیل کا مطلب یہ ہے جو ہی افطار کا وقت ہو جائے فوراً افطار کر لینا چاہے، پھر اس میں تاخیر نہیں کرنا چاہیے. جی چلو دوستو، سون ویڈیو اوس اوتھی تام، یِم ٲسۍ اسہِ سۭتۍ مولانا عبدالحق صٲب. اگر تۄہہِ تہِ چھُو کانٛہہ سوال تُہۍ ہیٚکِو کامنٹ بۄکسس منٛز ترٲیِتھ، انشاء اللہ الرحمٰن نٔیِس ویڈیوس منٛز دِمو أسۍ تمیُک جواب. باقٕے دِیِو اِجازت، اللہ حافظ.